کٔشیٖرِ کوٚرُکھ ڈُنٛگہٕ ڈاس، 35یَس دِیَن ٹاس۔ نوٚو گورمنٹ گٔنٛزراوان اکھ تہٕ ساس، 35یَس دِیَن ٹاس۔ ژھۄٹھ کرِ وۄنۍ ؤسِتھ ناس، 35یَس دِتُکھ ٹاس۔ وۄتھ گوٚبریو پھش دِتو پرٛانٮ۪ن بیلن، آرمیو تٲرہی ٹھیلن منٛز تہٕ لگے آرمیو تٲرہی ٹھیلن منٛز۔ کتہِ اوسُکھ ہتو؟ بہٕ ہا گٔیاس ٹوٹھ پیٹرول اننہِ، اتہِ نا اوس وٲری، مےٚ دوٚپ خبر پوشا پگاہ اسہِ پیٹرول پمپ پٮ۪ٹھ، نہ پوشا چھُنو۔ جانور کٔر مےٚ کھسہٕ، کیٛاہ چھِ یِم پھرٛیڈ کار کران؟ نہ آسہِ نَے نہ گٲڑیا، نہ گُڑا، نہ کھرا، نہ گاوا، نہ وۄژھا، نہ وۄزڈا، نہ کتھا، نہ کینٛہہ ژھاولا واولا۔ ژےٚ کتھ کیُتھ اوٚنُتھ یہِ؟ ٹوٹھ، مےٚ ہا دوٚپ تتہِ اوس آمتہٕ گام پمپس پٮ۪ٹھ کھڑا پرٛاران وارِ تیٖل رٹنس، مےٚ دوٚپ نہ آمن تہٕ گامن کھیوٚو زہر۔ ژٕ تہِ کھےٚ کر جانور پنُن پان، بوزتھا؟ اتھ چھِنو دپان 35یَس پھٕٹراین۔ 35یَس پھٕٹراین یِمن کٔشیٖرِ ہٕنٛدٮ۪ن دربٕدٔری۔ سورُے عالم وٕنکٮ۪ن کٔشیٖرِ ہٕنٛز کٔشیٖر تتہٕ پٔترٮ۪ن لٔگِتھ، یِم ہٮ۪وان پیٹرول۔ کُس وقت چھُ تتہٕ پٔترٮ۪ن لٔگِتھ، یِمے بے فکرِ سان چھِ ہٮ۪وان پیٹرول، تتہِ نے وٲری ٲس۔ ہتو، یِم کیٛاہ ونان وۄنۍ؟ یِم کٕننو زٔمیٖن ؤمیٖن یورٕ؟ کٕمو؟ یِمے اوٚن ییٚمہِ ییٚتِکۍ محلہٕ وٲلۍ۔ پوٚز کتھے چھِ، اگرے وۄنۍ پرابلم گٔے، اگر یہِ پھُٹ، خۄدا کٔرِنۍ گۄڈٕ رحم، بِہٲرۍ ترن یورٕ، تِم ہیٚنے زٔمیٖن مٔلۍ، مکان مٔلۍ، پتہٕ چھُ اَسہِ بِہُن ڈیرس۔ أسۍ ناو کٕنو، کیٛازِ بیٚہمو ڈیرس؟ اوا، أسۍ ناو کٕنو، تہِ چھُ پوٚز کتھ۔ أسۍ دِمو نار مکانسٕے، مگر کٕنو ناو۔ یِم کٕننو یِم ہمساے۔ او، اَسہِ کیٛاہ پَے یِہٕنٛز؟ پتہٕ گژھِ وۄنۍ رۄپیہِ لچھس پٮ۪ٹھ چھُ نو، دِژٕکھ رۄپیہِ لِوا تہٕ مۄکلیو۔ سون ہو گژھِ پتہٕ مُشکِلٕے، أسۍ تہِ حظ ژھٕنو تیٚلہِ کٕنتھٕے بیکلا، أسۍ ہو کٕنو گۄڈَے۔ نا ٹوٹھ، کیٛاہ حظ یہِ کٕنو؟ بیکل چھُ گوٚمُت۔ کمرٕ یَلہٕ بہٕ ناو کٕنَے۔ بیکل چھُ گوٚمُت، پتہٕ کیٛاہ بیٚہکھ ییٚتٮ۪ن بِہارٮ۪ن منٛز، پتہٕ ترو ہورٕ سۄنٛگلن گژھو بسنہِ۔ ہاو۔ اوا۔ ناو ٹوٹھ، کار تہِ ناو چھُ کِہیٖنۍ، پتہٕ نِن یہِ اکھ کار مےٚ ژوٗرِ، بہٕ کُس کار کرے وۄتھ پتہٕ؟ مےٚ ہاو آو وٕنۍ فیس بُکس پٮ۪ٹھ نوٚو کینٛہہ تامَتھ آے مےٚ میسیج، دوٚپُکھ ییٚتہِ چھِ کھاہ پٮ۪ٹھ یِم ہٮ۪وان زٔمیٖن ؤمیٖن، وۄتھ تٔتھۍ تہِ دِمو نظر، وۄتھ لگے۔ وۄتھ۔ پکتو جانہٕ مرگا، دۄیو چھُے کایُن آسان، بوٗزتھو؟ ٹوٹھ، اَسہِ کیٛاہ بچایہِ دارِ کِنۍ بِہٲرۍ؟ دارِ کِنۍ بِہٲرۍ ناو دارِ کِنۍ أنزو۔ او ببوا، یہ زمین ومین ہم خرید لیا ہے تمہارا ہمسائے ومسائے کا۔ ہاں؟ تم کا بیچنی؟ نہیں، ہم کو نہیں بیچنی ہے۔ کٕنوو؟ ناو۔ دپان ییٚلہِ نیک کٲم کرو، شیطان چھُ اژان ہمیشہِ منٛز۔ روزٕ پتھ پہم، بہٕ ہاو دِمہٕ پننہِ ہنہِ زڑ۔ کتنا دیں گا؟ 10 لاکھ دیں گا۔ کم ہے کم۔ 20 لاکھ دے دیں گا۔ 40 دے دیں؟ 40 بھی دے دیں گے۔ اس کو خریدیں؟ اس کو؟ ہاں۔ نہیں۔ آے، آے، ژےٚ لاگناوے بہٕ پتہٕ پٲنٛزِ آیہِ۔ ناو چھُ کٕنٕے۔ آئی خریدیں گے۔ ہے، مےٚ نا چھُ نکالو۔ کٕنٕے، گژھ دفعہ۔ نکالو۔ دفعہ گژھ۔ وٕچھ، ارے، مول آسُن۔ کیٛاہ حظ یہِ؟ ارے ببوا۔ جانہٕ مرگا وٕنکٮ۪ن یی نہٕ رۄپیَس 2 لَچھ۔ بہٕ چھُس کم۔ مےٚ نا چھُ کٕنٕے، ژٕ ہا کٕنکھ پٔرزٕ پٔرزٕ۔ نو، ییٚتے پتہٕ ہُتھ تہِ آسہِ کٕننی، بیکلا آسہِ مۄکلٲیِتھ کٔشیٖرِ ہِنٛدۍ رَژھِ رَژھِ پتہٕ کَتھ۔ ببوا، یہ پیسے لو، زمین، یہ مکان وکان یہ خالی کر دو۔ چلو ہم جاتے ہیں، ہاں؟ ہتو ولو نیرو۔ وۄنۍ کیٛاہ ہا کرو؟ دپان ہے کینٛہہ تام بُلنسہٕ چھکھ أنۍمٕژ۔ ایمبولینسو؟ ایمبولینس آو، اوا۔ دپان ہو تِم چھکھ، یِمن اوس گوٚمُت وۄنۍ کٔشیٖرِ ہٕنٛدٮ۪ن ہُنٛد احساس، یِمن پٮ۪ٹھ کوٚر اَسہِ ظُلُم، دپان ہو اَسہِ نِن اکھ کرشن تِمنٕے منٛز۔ ہاں۔ تِمنٕے یو کرو فون، دپوکھ اَسہِ ٲسۍ یِم پلو ولو نِنۍ، أسۍ گژھو کُنہِ جایہِ جنگلس منٛز بسنہِ تہٕ یوٚتام ییٖتو۔ تہٕ تِمو چھِ بدل چیٖز موٗجوٗب نرِ زنٛگ ما پھٕٹراونیو، توے تھامژٕ تِم۔ ہاو۔ ریڈس پلو۔ پکھ تیٚلہِ نیرو۔ پکھ۔ ولو دِیِو پننِس جونگہس دکہٕ۔ ولے ویس کھسوے دۄشوے گاڑے، تقدیٖرن وٲجِس پاڑے منٛز، لگے تقدیٖرن وٲجِس پاڑے منٛز۔ اما میٲنِس عبدالکلامس کٔمۍ لوے؟ مےٚ لوے بِہٲرۍ کٔرِو۔ کیٛاہ حظ ییٚلہِ وۄنۍ ہم شکل سمکھیوکھ دوٚپمی؟ کیٛاہ چھِ، ییٚلہِ کُنُتھ گرِ مکان وٕچھ تہٕ مےٚ وَنیٛاوُے تَمی ساتہٕ۔ مےٚ کُنو مکان، مکان نہ، مےٚ یوکُن ووٚتھ، ووٚتھ لڑاے، ووٚتھ لڑاے۔ دوٚپمی، کیٛاہ ہو کرو، یہِ کیٛاہ ہو نوٚو، ژےٚ چھُے تِمو کرٛٮ۪ہن مازس تام شرٛاکھ ترٛٲومٕژ۔ تِمو کوٚر یہِ چوبو سۭتۍ مےٚ۔ بہٕ ہا اوسُس گرِ بادشاہ شُر، بادشاہ اوسُس بہٕ، نو، بادشاہ۔ ییٚتہِ چھُکھ نہ بادشاہ، وۄنۍ زن چھُکھ یزار ورٲے، بادشاہٕے چھُکھ۔ گرٕ دوٚپمی، ژھۄپہٕ کُن بکواس چھُکھ کران۔ ہتو، چٲنِس مٲلِس اوس دٮ۪ماغ ہمیشہِ خطرناک، تیٚلہِ یو کوٚر مےٚ یُتھ بنگلہٕ کھڑا، بہٕ ناو درٛاوُس ہنٛگہٕ تہٕ منٛگے مکان کٕننہِ۔ کُسُو بنگلہٕ کوٚرُتھ کھڑا؟ یہِ چھُ نوٚو بنگلہٕ۔ کر ژھۄپ، ژٕ آوُکھ لالچہِ لاینہٕ، بوٗزتھا؟ ژٕ کٕنہِ ہا کانٛہہ زٔمیٖن پنٕنۍ؟ وَن۔ چلو کر ژھۄپ، ییٚتہِ نہ چھُ روزُن کٲنٛسہِ، مےٚ دوٚپ پننہِ اَندِ تھاوو ٹاسہٕ دِتھ، دوٚپ میو۔ کیٛاہ چھِ اَتھ وَنان، وۄنۍ کیٛاہ ہو کرو؟ مےٚ حظ چھُ کار سوٗنٛچِتھ، بہٕ کرٕ وۄنۍ سُے۔ مےٚ تہِ حظ چھُ سوٗنٛچِتھ پننہِ جایہِ بادشاہ کارا اکھ، بوٗزتھا؟ ہاں؟ بادشاہ کارا اکھ۔ مےٚ تہِ چھُ چانہِ نِش تھوٚد بادشاہ کار سوٗنٛچِتھ۔ ژٕ زن چھُکھ مول، بہٕ چھُسے نیٚچوٗ توتہِ، بوٗزتھا؟ پکھ نیرو۔ وۄتھٕ۔ آرٹِکل لوگُکھ ییٚتہِ ژٹنس، کٲشِرۍ لٲگِکھ بوتلہٕ وٹنس۔ نوٚو آرٹِکل لوگُکھ ییٚتہِ ژٹنس، کٲشِرۍ لٲگِکھ بوتلہٕ وٹنس۔ بہٕ اوسُس راجہِ گوٚبُر، وٕچھ کٕم پھکلت کار پیٚیہِ کرٕنۍ۔ چھُنا صلاح بہٕ ژھٕنہٕ یہِ کار تہِ ترٛٲیتھٕے، یتھ تہِ روٗد نہٕ مزے، ہاں؟ ہاے میانہِ خۄدایا، ترٛٹھ پیٚیا تتھ وقتس، بہٕ اوسُس لاگان 7,000 ہٕنٛدۍ بوٗٹھ۔ آز چھُس دِوان 40 رۄپین ہٕنٛز چپنہِ ٹیب، تتھ چھُس رٹان 5 رۄپیہِ۔ ولہٕ وۄنۍ وقت سب کا آتا ہے، آز آو بِہارٮ۪ن ہُنٛد، پگاہ یی سون بیٚیہِ۔ نہ میانہِ خۄدایا، بوٗٹہٕ کار تہِ پھبیو نہٕ کینٛہہ، تتھ تہِ آیہِ شِکسٕے۔ وۄنۍ زینَے بہٕ پتھر بِہتھٕے، بہٕ رٹہٕ یِمنٕے نیٚبرِمٮ۪ن ہُنٛد کار بہٕ بیٚچھے۔ ولہٕ سا باے ولہٕ، مال گوٚو رلہٕ، دیٖتو کینٛہہ راہہِ خۄدا، دیٖتو کینٛہہ۔ کُجا ٲسۍ یِم زنٛگہٕ بِہٲرۍ اَسی ہٮ۪وان، آز چھُ پٮ۪وان اَسی یِمن ہیوٚن۔ ؤلِو بِہاریو، اپنا ٹائم آئے گا۔ دے داتا کے نام تجھ کو اللہ رکھے۔ ماس، ماس دے دے، ماس۔ اے کشمیری، ادھر کچھ نہیں ہے، جا، جا، باہر جا، باہر جا۔ ماس۔ تَتہِ نِکالَے کٔرۍ زِ ہا پانسٕے، مےٚ دیٖتو۔ گوٚبریا، بیٚہو پتھر، کتھ ونے۔ مےٚ ہاو باسان، اَسہِ کوٚر غلطی، اَسہِ ژھٕنۍ یہِ زٔمیٖن جایداد کٕنِتھ۔ وَنیٛامَے تَمہِ ساتہٕ اَسہِ ژاے دارِ کِنۍ بِہٲرۍ، مےٚ ٲس پَیی یِم کَڑن اَسہِ دروازٕ کِنۍ۔ 370 اوس ماجہِ ہُنٛد عزت۔ اَسہِ ما وُچھ وۄنۍ اَتھ عزتَس کینٛہہ، دَجہِ ژَچہِ اَسہِ اَتھ عزتَس۔ السلام علیکم آرٹِکل صٲب۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو حظ؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ۔ اگر نہٕ سۄ غلطی کریٛاوٕ راتھ، آز برونٛہہ دۄہ 15 دۄہ، آز ما چھِو ییٚتھٮ۪ن سڑکہِ پٮ۪ٹھ بِہِتھ؟ ہے، وَلہٕ وۄنۍ ہے گٔے غلطی۔ یہِ آسہِ ووٚنمُت پرٛانٮ۪ن، دَپان آرٹِکل 370 چھُ ماجہِ ہُنٛد عزت، سُہ ژھُنوٕ تۄہہِ کٕنِتھ۔ کٔشیٖرو چھِ اَسہِ موج۔ اہن حظ، تُہۍ بِلکُل، سوٗنٛچِو۔ بِلکُل۔ اگر أسۍ ہاکھ بَتہٕ چھِنہ کھٮ۪وان، سُہ چھُ واریاہ۔ نہ حظ، مےٚ زانہِ پانہٕ پَنُن کُس قہر چھُم گژھان، یہِ چھِ مےٚ پَے یِم رۄپیہِ 10 کَتہِ چھُس اَسہِ چھُ وۄنۍ اَکُے سبیٖل، ییٚتہِ نہ چھُ وۄنۍ وٕچھُن شہرُک چھُ تھوٚد تہٕ گامُک چھُ ؤسِتھ، ییٚتہِ چھِ سارنٕے یِکوَٹَے رَلُن، مطلب گژھُن اَتھ خلاف کھڑا۔ وۄنۍ چھُ مےٚ اَکُے صلاح، مےٚ چھُ رۄپیَس 10-20 لَچھ تھٲومٕتۍ نہ، تِم دیٖزیو تِمَن، ژھٕنِوکھ تَتہِ کھٔلِتھ، ہیٚزیو پَنُن مکان مٔلۍ واپَس۔ شُکریہ، شُکریہ۔ شُکریہ، شُکریہ۔ پٔکِو، پٔکِو، بَتہٕ پھوٚلہ کھٮ۪مو۔ ہے، نہ حظ، پٔکِو۔ بَس، أسۍ ٲسۍ کھٮ۪وان وۄنۍ، اَسے گوٚو عادت، أسۍ چھِ کھٮ۪وان گول گپے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ یہِ ویٖڈیو آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ تُہۍ وٕچھِو اَتھ ویٖڈیوَس منٛز کِتھ کٔنۍ گوٚو کٔشیٖرِ ہُنٛد، مطلب، اکھ اِنسان لالچہِ منٛز آو سُہ لاینہٕ، تٔمۍ کُن پنُن زٔمیٖن، تہٕ یہِ پزِ نہٕ اَسہِ کرُن کینٛہہ۔ اَسہِ پزِ وٕنکیٚن چھُ آرٹِکلس، مطلب، اوترٕ پٮ۪ٹھ وٕچھوٕ تۄہہِ افراتفری چھِ وٕنکیٚن پوٗرٕ کٔشیٖرِ منٛز، تہٕ وٕنکیٚن پزِ اَسہِ یہِ گامہٕ شہر اکھ گژھُن، تہٕ یُس زن یہِ آرٹِکل 5-3، یَتھ زن ونان چھِ أسۍ 370 ماجہِ ہُنٛد عزت، مطلب، اَتھ پزِ اَسہِ وٕنکیٚن اَتھٕ روٚٹ کرُن، اَتھ پزِ اَسہِ وٕنکیٚن تھپھ تھاوٕنۍ، یہِ گژھِ نہٕ پھُٹُن کینٛہہ۔ باقٕے یہِ ویٖڈیو کٔرۍزیو پیٹرول پمپن پٮ۪ٹھ مہٕ لٲگِو جام کینٛہہ، ATMن برونٛٹھ کَنہِ مہٕ لٲگِو جام کینٛہہ۔ وٕنہِ چھُ آسان، تُہۍ چھِو باسان ظٲہرا اَسی ہوت روٗد کھٮ۪نَے۔ تُہۍ چھِو آسان، مطلب، وۄنۍ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن دٮ۪ماغَس منٛز ژامُت، وۄنۍ حظ گژھِ رٮ۪تَس کھنٛڈَس ہرتال، آرٹِکل پھٕٹرایَن تہٕ کیٛاہ چھِ اَتھ وَنان، أسۍ تھاوو تیٖل ویٖل نِتھٕے۔ تُہۍ چھِو آسان پَتہ یہِ پھٕٹرووُکھ، یہِ چھو نہٕ تۄہہِ پَے کینٛہہ اگر پھٕٹہِ گژھِ کیٛاہ۔ بیٚیہِ یِم فیک نِوزٕ چھِ، مطلب، سٔرکُلیٹ کران واریاہ فیس بُک پیج یا واریاہ واٹس ایپ گرُپ، تِمن چھِ مہربٲنی کٔرِتھ گُزٲرِش کران، یہِ مہٕ کٔرِو کینٛہہ، کیٛازِ اَمہِ سۭتۍ چھِ لُکن پریشٲنی وۄتھان، ٹینشن گژھان۔ تہٕ باقٕے یہِ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر۔ باقٕے اللہ حافظ۔